گامَس پٮ۪ٹھ پَرٕ یہِ اَکھ مِصرٕ۔ جناب زینب وَنان جناب حُسین، بٲے صٲب، مےٚ چھُنہٕ پَنُن گام، مےٚ چھُ گام علی اکبرٕنۍ دِل۔ یہِ کیٛاہ روزِ کران؟ ییٚتہِ پٮ۪ٹھ شام تام کیٛاہ آسہِ کران؟ اُمہِ لیلیٰ، ییٚلہِ جناب علی، سۄ کیٛاہ آسہِ کران؟ تَس پوٚتُر مولَس سۭتۍ نَرِ، أمِس پوٚتُر ماجہِ ووت، تَس سۭتۍ پوٚتُر۔ وَدان آسہِ بایو، سۄ وَدان۔ سلام اللہ علیہ، پرو بلند صلوات۔ اللهم الہی معبودا شفیع رحمة للعالمین جناب محمد عربی صلی اللہ علیہ وآلہ وسلم یتھ مجلس سوز پنٕنۍ رحمت۔ یہِ مجلس کرُن مجلس بابرکت۔ زن مرد ہٕنٛز زیارت کر قبول۔ خداوندا، ییٚمہِ مجلس ثواب سۭتۍ سٲنۍ اموات اسلاف کرو غریق بحر رحمت۔ تازٕ مرحوم کرُن داخل جنت۔ شفیع سید الساجدین حضرت امام زین العابدین علیہ الصلوۃ والسلام۔ واریاہ بیمارو، بیمار دارو چھُ التماس کوٚرمُت، مدِ نظر چھِ بیمار۔ یتھ گامس منٛز، مجلس منٛز یی کانٛہہ بیمار۔ خداوندا، ببرکت فاطمہ زہرا سلام اللہ علیہا، ییٚمے اند کر اسہِ سان سارنٕے شفایہِ کامل عطا۔ اگر یتھ آرام پوٗرِس منٛز کانٛہہ گرس منٛز بیمار یا یتھ مجلس منٛز چھُ بیمار، ببرکت امام زین العابدین علیہ السلام کرو شفایہِ عاجل عطا۔ شفیع مولا امیر المومنین مشکل کشا معجز نما سٲنۍ دینی و دنیاوی مشکلات کر آسان۔ شفیع باب المراد باب الحوائج امام موسیٰ کاظم علیہ الصلوۃ والسلام، جناب عباس علیہ الصلوۃ والسلام، جناب زینب سلام اللہ علیہا، سٲنۍ کر نام بنام دینی و دنیاوی حاجات روا۔ خداوندا، ییٚمہِ مجلس منٛز کر اسہِ با امید، سانہِ عہد کرُن امام زمان دیدار سے سانہِ۔ اللہ۔ یا اللہ۔ کیا ہمیں بہار عام چو قدرت۔ صلوات۔ کیا ہمیں بہار عام چانہِ قدرت۔ صلوات۔ ہر صبا دِوان رنگ رنگ زینت۔ ہر صبا صلوات۔ کیُتھ گُلِستانے شوٗرتھ یہِ عالم، کیُتھ گُلِستان۔ پھوٗل گُل دِل ستانے، پھوٗل گُل گُلہِ بوستان، زن دِل ٹھیٖک چھا؟ ہاں؟ تیٚلہِ پٔرِو بُلند اکھ صلوات۔ بیٚیہِ اَکہِ لَٹہِ کرو ہدیہ حضرت زہرا صلوات۔ اَمہِ مقصد کہِ یِم زَن یِم آرام پوٗرٕکۍ یِم زَن جوان یا ییٚمہِ قومُک یُس جوان یَتھ حُسینی دٲیرَس لول چھُ بَران، تِہِنٛدِ سلامتی باپتھ، خصوٗصاً یِم جوان یِم کمیٹی ییٚتہِ چلاوان، تِہِنٛدِ سلامتی باپتھ، یِمن کرِ خۄدا زیادٕ زیادٕ توفیٖقات عطا۔ پَرو بُلند اکھ صلوات۔ شوٗرتھ، مےٚ تُل نرم، اَمہِ موٗجوٗب ییٚتہِ چھِ ہوا ڈلان، پتہٕ یی نہٕ اَتھِ، تَوَے روٚٹُم نرمٕے۔ شوٗرتھ یہِ عالم کیُتھ گُلِستان۔ صلوات۔ پھوٗل گُل گُلہِ بوستان، زن دِل صلوات۔ شوٗرتھ زمیٖن آسمان خیابان۔ ؤنِو ذوقہٕ سۭتۍ یہِ رحمت۔ اتھ چٲنۍ رحمت۔ صلوات۔ شوٗرتھ زمیٖن آسمان خیابان۔ روز۔ چھُس شب ستارٕ تابان، چھُس شب ستارٕ گُلہِ آفتاب، کیٛاہ اتھ وٕچھنس تابانے۔ حیران نرگس بینا اتھ وٕچھنس تابان۔ خدایا نیران کُلہِ منٛز گُلہِ انار نیران کُلہِ۔ گُلہِ انار۔ أمِس چھُ وَنان سٲری آبدارے، کیٛاہ زوندو سٲری وَنو سۄمبرِ، اَصٕل چھُ وَنان زوندو۔ نیران کُلہِ منٛز گُلہِ۔ ؤلِو آبدار کیٛاہ یِژھِ تہٕ آبَس ہیوِ نار، یِژھِ تہٕ آبَس ہیوِ۔ ؤلِو زوندو سٲری گُلزارے، کریس گُلزار۔ صلوات۔ کرٛیکھ تہِ ؤنِو۔ گۄڈٕ پَرو بُلند اکھ صلوات۔ اتہِ عقلہِ کُل پھۄلنے، اتہِ عقلہِ کُل بۄنہٕ چھِ رنگ رنگ پھۄلنے۔ صلوات۔ اتہِ عقلہِ کُل بۄنہٕ چھِ رنگ رنگ پھۄلنے۔ پٮ۪وان یکبارو ہو ہو، گژھان بے ہوش۔ دپان یک حضرت زہرا یِن خالقِ ہاشم کٔرنو دیٖن دُنیا آباد، پرٛٮ۪تھ مُشکِل کٔرنو آسان، پرٛٮ۪تھ حاجات کٔرنو روا۔ اکھ صلوات مبارک زبان۔ اللهم صل پٮ۪وان بے ہوش گژھان یا پروردگارو وُچھِتھ چٲنۍ صنعت پروردگار۔ صلوات۔ نسیمِ لطفٕکۍ پانے سانیا نسیمِ۔ بنوومُت یہِ گُلشن۔ خدایا نسیمِ خدایا، کٔرتھس رنگ رنگ جامے زیبا کٔرتھ۔ یِمن پوشن ہے وٕچھنس نہٕ پوشان۔ کوٚرُتھ گُلن، بوٗزِو سا۔ کوٚرُتھ گُلن رنگ جُدا، ہا۔ کوٚرُتھ گُلن رنگ جُدا، ہا۔ پیدا وحدہ لا شریک کٔرِتھ۔ پرٛٮ۪تھ چیٖزس چھُ خزان، خداوندِ کریم سٕنٛدِس قۄدرتس چھُ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ بہار۔ کِتھ پٲٹھۍ چھِ پنٕنۍ صنعت کٲری مُختٔلِف ٹایمہٕ، مُختٔلِف ڈیزاین ہاوان یتھ کائناتس خداوندِ کریم۔ پرٛٮ۪تھ اکھ کوٚرُن جورٕ جورٕ، مگر کُن چھُ وحدہ لا شریک خالقِ کائنات۔ دیُت تھس گۄڈ نبوت، دیُت تھس گۄڈ شجرٕ۔ بلند سوزو اکھ صلوات۔ آواز چھِ آواز أسۍ۔ دیُت تھس گۄڈ شجرٕ۔ صلوات۔ یا ربا، گٔے نِحال سٲرسن۔ یا ربا۔ صلوات۔ زیادہ سٲری ستھ آسمانے۔ امہِ کے اکہِ برقٕچ برکت سبز گٔے ستھ صلوات۔ امہِ کے اکہِ برقٕچ برکت سبز گٔے ستھ۔ صلوات۔ اوٚت کس آسہِ مانَے۔ پھٔلۍ ٲٹھ بہشتہٕ گُلہِ جہان، اوٚت کس آسہِ مرثین کوٚر نہ تُہۍ نہٕ، مےٚ بوٗز اوترٕ پٮ۪ٹھ، خۄدا دِیٖنو بہار ببرکتِ فاطمہ زہرا، بڑٕ گرانہٕ مرثی چھُو پران۔ وۄنۍ یِمن کوٚرُکھ اَتٮ۪ن مرثین، کَتٮ۪کھ یہِ موٗجھ منٛز باگ گٔژھ، برخاست کٔرِکھ ژھٕنِکھ مٔشرٲیِتھ۔ بہرحال تۄہہِ دِنو توفیق انشاءاللہ، یِتھَے پٲٹھۍ چھیرِ پتہٕ چھیرِ پرنس دِنو تۄہہِ توفیق جناب فاطمہ زہرا سلام اللہ علیہا۔ اکھ صلوات مبارک۔ پھٔلۍ ٲٹھ بہشتہٕ گُلہِ جہان مانے، اوٚت کس آسہِ صلوات۔ یہِ گُل نٕے پھٔلۍ ہیٚتھ دُنیا، یہِ گُل نٕے پھٔلۍ دُنیا۔ از ووٚنو خار زارے۔ اوس خار۔ صلوات۔ یہِ گُل چھُ اشارٕ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اگر جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ آسہِ ہا نہٕ، یہِ دُنیا اوس خار، یہِ اوس کٔنڈی کٔنڈۍ، کٔنڈی کٔنڈۍ۔ اگر یتھ دُنیاہس کائنات عزت بخش، آبرو بخش، سُہ آو ببرکتِ جناب محمد مصطفیٰ۔ صلوات، صلوات پرو۔ حضرت زہرا دیٖنو تھٲینو آباد۔ یہِ گُل نٕے پھٔلۍ ہیٚتھ دُنیا، یہِ گُل نٕے اوس خار۔ صلوات اللہ۔ خدا جناب زہرا کٔرنو دیٖن دُنیا آباد۔ یِتھے پٲٹھۍ چھِ خۄدا اللہ چھِنو۔ تُہنٛدے نوٗرانٕکۍ اسلام، تُہنٛدے نو بارے لگنو۔ صلوات اللہ، صلوات۔ نورانکی اسلام۔ تُہنٛدے نورانکی اسلام۔ لبنو۔ صلوات اللہ۔ وۄنۍ یُس ییٖژ محنت کرِ وننس، تٔمِس تیوٗت اجر میلہِ از پیش فاطمہ۔ کریک، میٖٹھ کریک چھِ، اگر تُہۍ دِل دِیِو، ییٚتہِ چھِ صاحب علم، توے چھُنہٕ زیادٕ کتھ کران وۄنۍ کینٛہہ، یِمن چھُ پانے یِوان سمجھ۔ کران غنچہٕ دِل وا، صلوات پران ہے، محمد مصطفیٰ صلوات پران۔ صلوات اللہ۔ کران غنچہٕ دِل وا، محمد مصطفیٰ صلوات۔ انشاءاللہ اسہِ تہِ نارس گُلزار ہو ہو، سپنا نارس یہِ سٲنۍ صلوات پرنہٕ سۭتۍ کیٛاہ چھُ؟ نارس گژھِ انشاءاللہ ییٚتہِ تہٕ پگاہ محشرس منٛز سٲنِس نارس کرِ خۄدا گُلزار۔ اکھ صلوات بُلند۔ سپنا نارس گُلزار۔ صلوات۔ دیٖنس بہارو لگان خزان گۄنہن دیٖنس بہار۔ لگان خزان گۄنہن دیٖنس بہار۔ صلوات۔ زٔمیٖنن تہٕ آسمانن بیٚیہِ منٛز جنتن، زٔمیٖنن تہٕ میٲنۍ جوٲنی فدا اتھ پرنس۔ اللہ تعالیٰ کٔرنو دیٖن دُنیا آباد۔ زٔمیٖنن تہٕ صلوات پرانو عرش کیٛن گوشن۔ فلکو زمینان تہٕ عرش چند۔ صلوات پرو بلند۔ یہِ صلوات پرٕنۍ سپدان چھُ نارس گُزار۔ اکھ صلوات سوزُن لولہٕ سان، شوقہٕ سان محمد و آلِ محمدن پٮ۪ٹھ۔ ییٚلہِ انسان یہِ صلوات پرِ، سٲنِس نارس کرِ خۄدا گُزار۔ یہِ حضرت زہرا سلام اللہ علیہا چھُ فرماوان، یُس تہِ انسان دعا پرِ یا منگہِ، یُس تہِ دعا پرِ یا منگہِ، دعا پرنہٕ برونٛہہ یا منگنہٕ برونٛہہ گژھِ صلوات سوزُن محمد و آلِ محمدن پٮ۪ٹھ۔ دعا پٔرِتھ یا منگِتھ گژھِ بیٚیہِ اختتامس پٮ۪ٹھ صلوات سوزُن محمد و آلِ محمد۔ اتھ کیٛاہ چھِ؟ یہِ چھِ فرماوان پانہٕ جناب فاطمہ زہرا سلام اللہ علیہا۔ یتھ دعاہس ابتدا صلوات، ٲخرس صلوات، اتھ دعاہس چھُ ظہوٗر، گارنٹی قبولیتٕچ۔ از معصوم فرماوان، حضرت زہرا فرماوان، أسۍ چھِ ذمہٕ دار یہِ دعا قبوٗل کرنس، یتھ ابتدا تہٕ ٲخرس منٛز صلوات یی سوزنہٕ محمد و آلِ محمد۔ کیازِ فاطمہ زہرا ونان، اول جار ثم دار۔ دعا ٲسِو منگان، دعا ٲسِو منگان وۄپرن خٲطرٕ، ہمساین ہٕنٛدِ خٲطرٕ۔ خۄدایا، أسۍ دِمو واسطہٕ أمۍ سٕے فاطمہ زہرا سلام اللہ علیہا۔ اَسہِ کر زیادٕ زیادٕ محبت اہلِ بیت عطا۔ دشمنانِ اہلِ بیت کرُکھ نیست نابود، دشمنانِ اسلام کرُکھ نیست نابود، ییٚمہِ مکتبٕکۍ دشمن کرُکھ نیست نابود۔ کانٛہہ غم نہٕ دِ سوائے غمِ سیدِ شہدا۔ یہِ غم تھاو ہمیشہ سانٮ۪ن دلن منٛز موجود۔ اَسہِ کر سٲنۍ تھپھ تھاو محکم بدامانِ جناب علی مرتضیٰ۔ اکھ صلوات پٔرِو۔ بس زٕ وَنو۔ پرٛٮ۪تھ أکِس کٔر مشکل کُشٲیی جناب علی مرتضیٰ۔ یِم چھُ ووٚنمُت حضرت ابراہیمس گوٚو نارس گُلزار ببرکتِ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ مگر امیر المومنینس ییٚلہِ 19 ماہِ صیام ضرب آو، مٔنٛزۍ مٔنٛزۍ تۄہہِ کینٛہہ أمِس زون۔ صدایہِ ہاتفی گوٚو قتل امیر المومنین، قد قتل امیر المومنین۔ یہِ آواز گٔیہِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس گوشن۔ یہِ بوٗز ملکو، یہِ بوٗز پیغمبرو۔ اما ییٚلہِ پیغمبرو بوٗز، مےٚ گوٚژھ خاک۔ وۄنۍ چھُ درٛے أمۍ سٕے امیر المومنین، میٲنِس پرنس کُن وٕچھزِ۔ کِتھ پٲٹھۍ درٛاے پیغمبر سۄرگہٕ، وٲتۍ کوفہٕ مسجد منٛز، رس رس دِوان دورٕ۔ تمہِ ساتہٕ اتھٕ موٗران انبیاء تُلن وا علیا علیا۔ ییٚلہِ پیوٚو محرابس منٛز سون مولا جناب علی مرتضیٰ، آدم درٛاو، جناب پیغمبر سٲری پیغمبر آے اتھٕ موٗران مسجد کوفس منٛز۔ أسۍ تُلو نَرِ، أسۍ دِمو تسلی پیغمبر خۄدایس، سٲری ہٮ۪مو بر زبان۔ تمہِ ساتہٕ اتھٕ موٗران انبیاء۔ وول کران۔ وا علیا علیا۔ سہل چھُنہٕ، زٔمیٖن آسمان اوس گژھان، علی علی ٲس صدا گژھان۔ أسۍ تہِ تُلو نَرِ، أسۍ تہِ رلاوو پنٕنۍ آواز أتھۍ آوازِ سۭتۍ۔ سٲری ہٮ۪مو لیلہٕ کران بر زبان۔ امیر المومنین سٕنٛدِ مرگو تمہِ ساتہٕ اتھ موٗران۔ واہ علیا، علیا۔ ہاے ہاے۔ دوستو، اَسہِ نِش چھُ جُدا گوٚمُت امیر المومنین دوست۔ أمۍ سٕنٛدٮ۪ن لواحقیٖنن کۭتیاہ چھِ آمٕتۍ وٕنکیٚس دِلاسہٕ دِنہِ۔ أسۍ دِمو تسلی امام حسن مجتبیٰ ہس، جناب حسین حسن علیہ السلامس۔ پرٛٮ۪تھ اکھ تُلہِ نَرِ لیلہٕ کران ونو، تمہِ ساتہٕ اتھ موٗران۔ لیلہٕ کران۔ واہ علیا، علی۔ کمہِ ساتہٕ ٲسۍ پیغمبر اتھٕ موٗران؟ علی علی ٲسۍ صدا دِوان۔ کمہِ ساتہٕ؟ لایہِ ییٚلہِ دَیہِ شیراس زہرٕ آبدارو، خنجر زہرٕ آبدار۔ ییٚلہِ ابن ملجمن شمشیر تُج، یہِ ترٛووُن آہستانس، مگر ضربٕچ شدت ٲس تیٖژاہ تیز، یہِ روٗز جبیٖنِ مُبارکس تام جناب علی معزز۔ لیلہٕ کران ؤنِو گُلہِ رۄخسارو، شاہس رتہٕ سۭتۍ برن آس گُلہِ امیر المومنین سٕنٛز یۄس توفیق سُہ تُلہِ اِنسان امیر المومنین سُنٛد خاک۔ ییٚلہِ امیر المومنین پیوٚو محرابس منٛز، اکھ زوٚر اوس ژھرٛٹھ دِوان، ژھرٛٹھ دِوان دِوان کیٛاہ کوٚر شیرِ خۄداے؟ سٲری تُلُن اَتہِ۔ شیرِ خۄداے سٕنٛدِ مرگو گنجان چیٖر۔ پرٛٮ۪تھ اکھ تُلہِ نَرِ۔ یو خۄداے سٕے شفیع تہٕ ؤسی سٲنۍ مُشکِل کَرِ آسان۔ أسۍ کَرو ہم گویی تسلیم امام حسنس، امام حسینس، امیر المومنین سٕنٛدِ مرگُک انجام۔ خوٗن چھُ جٲری سٲرٕے ورقس۔ کوٚر خوٗنہٕ کہِ جو۔ ووٚنمو زُو، یتھ منٛز چھِ جوان، خۄداے دِنکھ بہار۔ ییٚلہِ امام حسن، امام حسین علیہم الصلوۃ والسلام یژھان چھِ بابس تُلٕنۍ، مگر ہٮ۪کان چھِنہٕ۔ آلوا دیُت امام حسنن، آلوا دیُت امام حسینن، أسۍ دِمو رٹوکھ تھر، سورُے تُلو نَرِ۔ اگر توفیق آسہِ کٲنٛسہِ تعظیمہ تھٲیِتھ وۄنۍ، کیٛاہ دیُت آلو امام حسنن، امام حسینن؟ دِتُکھ صدا بابو، مشکل کشا بابو، از کُنہِ یی نا۔ یہِ چھُ صدا امام حسنُن، یہِ چھُ صدا جناب حسین علیہ السلام۔ احبابو، مشکل کشا ودوے بابو، روزگار ودوے بابو، از کُنہِ یی نا۔ اے، تِم کیٛاہ کران ہے بابہٕ؟ یہِ وٕچھو یِمنٕے معصوٗمن ہٕنٛز کیٛاہ کران ہے؟ احبابو، تِمے تُلہن ہے پیار۔ امیر المومنین بابو، از کُنہِ یی نا۔ امام حسن، امام حسین، أسۍ دِمو تسلیم، پرٛٮ۪تھ پوٚتُر مولا تُلہِ نَرِ۔ احبابو، از کُنہِ یی نا۔ یِم وَنان امیر المومنین صٲب، بابو، کوٗر لٔجی، بابو۔ جناب زینب کیٛاہ چھِ وَنان؟ حضرت اُمہِ کلثوم کیٛاہ چھِ وَنان؟ بابو، آز کُن یی نا۔ ہاے، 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 ہاے۔ تِمے تُلہن آیہِ اے سوال چھِ دِوان، یَتھ مجلِس منٛز چھِ ریش سفید۔ اگر یِمن تکلیف گژھِ، یِمن معصومن دِمو تسلی، یِمن کرو ہم پٲیی، سٲری تُلن اَتھِ۔ احبابو، آز کُنہِ یی نہٕ۔ تِمے تُلہن آے پیٚو۔ بس بلاے لگے۔ آ مشکل کشا بابا، أسۍ دِمو صدا۔ خدایا قسم چھِ أمۍ سۭتۍ امیر المومنین سۭتۍ۔ سٲنۍ بیٖوی دِنۍ مشکل یتھ کر آسان۔ مگر أسۍ کرو ہم پٲیی امام حسنس، امام حسینس۔ بابو، پتہٕ جوانا تُلہِ نرِ امام حسنس سۭتۍ، جناب حسینس سۭتۍ۔ بابو، آز کُنہِ یی نا۔ ہاے، ہاے۔ ہسا تُہۍ تُلِو امیر المومنین سٕنٛدۍ ناو، تِمے تُلہن آے پیٚو۔ آ روزدار وَدوے سانہِ بابو، آز کُنہِ یی نا۔ تُلِو یَلہٕ امیر المومنینس۔ ہاے ہاے، ہاے ہاے، ہاے ہاے۔ تِمے تُلہن آے۔ تیٚلہِ کَرٕ بہٕ آلو یِمَن جوانَن یِم تُلان۔ نہ، تیٚلہِ تُلو نَرِ، تیٚلہِ تُلو نَرِ۔ اَکہِ لَٹہِ دِمو تسلی یِمن معصومن۔ بابو، أسۍ ہسا روزٕ رحمن سانہِ بابو، آز کُن یی۔ تِمے تُلہناے۔ اے میون جوان۔ تُلِو نَرِ أمیٖر۔ بابو، آز کُن یی۔ تُلُکھ پنُن باب، واتنووُکھ دولت سرا۔ بیٚیہِ چھُ أمۍ سٕے أمیٖر المومنین قبرِ منٛز پھیرٕ حال۔ انصار چھِ، مہاجر چھِ، سۭتۍ سۭتۍ امام حسن، امام حسن۔ ییٚلہِ دولت سرا نزدیٖک ووت، أمیٖر المومنین کوٚر فرمٲیش، یا حسن، یِمن کٔرِو رخصت۔ بہٕ اوسُس نا زانان أمیٖر المومنین، ییٚلہِ بہٕ دولت سرا واتہٕ، حضرت زینب وٕچھِ، امام زینب کیٛاہ آسہِ۔ واتنووُکھ، ترٛووُکھ بسترِ شہادتس پٮ۪ٹھ جناب أمیٖر المومنین۔ ہاے خۄدایا۔ خۄدایا، یُس زَن شامَس یِم روزٕ بنٛد چھِ، یِمو تِم بنٛد کٔرۍ، تِم کٔر نیست نابوٗد۔ اَسہِ سارنٕے ٲسِن شامٕچ زیارت روزی۔ ہے، وٕنکٮ۪س تہِ چھِ مظلوٗم۔ رہبر معظم چھُ فرماوان، امام حسن شانہٕ کھۄر کران بابس، امام حسین شانہٕ کھۄر کران بابس، حضرت ام کلثوم بابس کران شانہٕ کھۄر، جناب زینب۔ امام حسنس کوٚر صبرٕچ تلقین، رہبر معظم کران۔ امام حسینس کوٚرُن صبرٕچ تلقین، مگر جناب زینب أنِن پانس برونٛہہ کُن۔ دوٚپنس، جناب زینب، ژٕ وات۔ امام حسنن کوٚر عرض، بابا، اَسہِ چھُکھ صبرٕچ تلقین کران۔ ییٚمِس بیٚنہِ بیٚنہِ جناب زینب چھُ دوٚپنس، گوٚبرا، یہِ بہٕ زانان۔ بہٕ چھُس زانان، مےٚ پتہٕ جناب زینبس دِنہٕ وَدُن۔ جناب زینبس دِنہٕ وَدُن۔ یہِ ژےٚ کَر۔ وصیت کٔر أمیٖر المومنیٖنن جناب امام حسنس۔ وٕچھو تُہۍ کورِ وارِ، یۄس یِتھ پٲٹھۍ تَگہِ سُہ کیٛاہ ووٚنُکھ؟ دوٚپنکھ، جِگرو، مےٚ پتہٕ کیٛاہ کیٛاہ گُزریو پوٚترو، یُتھ نہٕ میانہِ کورِ شان۔ ودان اوس پانو۔ یُتھ نہٕ میانہِ کورِ۔ روحس یِہوٚے لارٕ۔ بہٕ گژھٕ مٔرِتھ وارٕ، مےٚ آسہِ روحس یِہوٚے۔ مےٚ آسہِ روحس یِہوٚے لارٕ۔ برونٛہہ کُن امام حسن۔ مےٚ مٔنٛجۍ معٲفی، زٕ ترٛےٚ مصرٕ پَر۔ امام حسن اوٚنُن برونٛہہ، پیوس یاد۔ مےٚ ہسا چھُ چون زہر ژٹان۔ مگر تانۍ آو جناب سید الشہداء۔ امام حسین چھُ اَتھس کٮ۪تھ آب۔ بابا، ژٕ اوسُکھ نا روزدار، کَرَکھ نا افطار۔ مگر جناب شیرِ خۄداے۔ تیٚلہِ بٔڑۍ باب دٮ۪د تہٕ باب نیرن قبرِ منٛز۔ آس نا کربلا یاد، دوٚپُس، یا حسین، ژےٚ چھے پتہ، محمد مصطفیٰ صلی اللہ علیہ وسلم، بہٕ تہِ آسَے، دٮ۪د تہِ ٲسی۔ کمہِ ساتہٕ کِتھ پٲٹھۍ واتے؟ پارٕ پارو کٔرتھ کفنس پار۔ أسۍ ہسا واتو یا حسین کر؟ ییٚلہِ قٲتِل تھٲیی استاد دستارو وۄڈِ وٲلۍ دستار۔ پیوٚو امیر المومنینس یاد کربلُک۔ امام حسینس چھُ آبہٕ پیالہٕ اَتھس کٮ۪تھ۔ بابا، ژٕ اوسُکھ نا روزدار، کَرَکھ نا افطار؟ أمۍ ووٚنُس، یا حسین، بہٕ کَرا افطار؟ مےٚ پیوٚو نا چون افطار یاد۔ پٔتۍ حظ کٔر امیر المومنین، أسۍ چھِ تُلان، اُدنَس حسین میٛانیو، میٛانہِ خٲطرٕ سُہ چون ترٛیش۔ ترٛیشہِ ہتہِ بوتلو سُہ چون۔ وَن ذٲکِر، زٕ نٮ۪ماز، مےٚ چھُ عرض کوٚرمُت، زٕ نٮ۪ماز، یِم پھِرُن روزٕ حضرت ذٲکِر۔ اکھ یِہوٚے کوفہٕ مسجد ہُنٛد صُبح، بیٚیہِ عصرِ۔ ٲخٕر اوس کربلا، سُے ظُلمہٕ ژھار۔ تٔتی باغِ فاطمہ زہرا۔ یزدٕنہِ خزانُک پھٔرتھُن گوس بادِ طوفان۔ حضرت مُرِتھ تُجُکھ بُنیاد، دِتُکھ بوٚڑ بار منٛز۔ گٔے امام حسینس نیران اکہِ اکہِ یار یاور۔ وۄنۍ روٗد کُن جام جناب سید الشہداء۔ سعدن سوٗز نم۔ کیٛاہ؟ امام حسین چھُ خیمس منٛز تیٲری کران۔ دوٚپہس، یا حسین، گاو ژیر نیر نٮ۪بر۔ نٮ۪بر وُنہِ کوٗت کال۔ نہ چھُ جناب عباس، نہ چھُ جناب علی اکبر، نہ چھُ جناب قاسم، جناب سید الشہداء۔ یا حسین، گاو ژیر نیر نٮ۪بر۔ چارو ہو ہو، اوٚنمُت سعدن چھُ چارو۔ پیش از نماز، پیش نماز مارنے چارو پھرونے۔ ییٚلہِ صدا بوٗز جناب حسینن، یہِ بوٗز دیٖوُت یہِ صدا۔ کیٛاہ حض سپُد؟ بوٗزِتھ یہِ صدا اہلِ بیت۔ واہ حسین، شاہ حسین۔ چھا یتھ مجلسہِ منٛز کانٛہہ بٮ۪مار یا بٮ۪مار؟ خدایا قسم چھِ بٮ۪مار یہِ کربلا سُنٛد۔ ییٚمہِ آن بخش پرٛٮ۪تھ بٮ۪مارس شفا۔ کربلا سٕنٛدۍ ناو تھاوان۔ بوٗزِتھ یہِ صدا۔ أکِس أکِس پوترٕ وٲلِس چھُ دعوا۔ کَمہِ ساتہٕ کوٚر گاش ژوٗرِم امام؟ ییٚلہِ امام حسین پانس شیٖر کارو۔ امام حسین پانس۔ گوٚمُت شور، خیمن منٛز ژۄپور، آیے حجابن، ہے، گوٚٹ گوٚو جان۔ وۄنۍ بنے تھٔر ڈُکھ جناب حسینس، حضرت زینب۔ آے بٲے امار پتہٕ۔ وُزرس آیو، اتھ مسافر بیٚنہِ لٔجی باے۔ حضرت زینب سلام۔ ژےٚ نیٖتھ لولہٕ گوَر، ہاے ہاے سۭتۍ پانس، نوٚبہٕ کورِ صٲبہٕ ما روش۔ ہے، شام وُچھ کیٛاہ صدا دیُت جناب۔ کورِ وٲلۍ ٲسۍ اکھ کَتھ پٮ۪ٹھ، أمِس توفیٖقس سۭتۍ نہٕ۔ بیٚیہِ نہٕ چھِ بایو، یہِ دفتر بایو۔ علی اکبر نِس ناوس پٮ۪ٹھ پَرو یہِ اکھ مِصرٕ۔ جناب زینب وَنان جناب حسین، بٲے صٲب، مےٚ چھُنہٕ پَنُن غم، مےٚ چھُ غم علی اکبرٕنۍ دِل۔ یہِ کیٛاہ روزِ کران؟ ییٚتہِ پٮ۪ٹھ شام تام کیٛاہ آسہِ کران؟ اُمہِ لیلا، دِل جناب علی اکبر کیٛاہ آسہِ کران؟ رَس پوتُر مول آسہِ نَرِ، أمِس پوتُر ماجہِ ووت تسلیٖم پوتُر۔ وَدان آسہِ بایو، سۄ وَدان۔